مہ کھوٗژِو رشتہٕ دارن، تِم کیٛاہ وَنن۔ اگر نہٕ فلٲنۍ چیٖز آسہِ، رشتہٕ دار گژھن ناراض، گژھتن دُنیا ناراض، رۄب گژھِ نہٕ ناراض گژھُن۔ ولا تموتن إلا وأنتم مسلمون۔ اگر ہا دُنیاہس کھوٗژُکھ، مےٚ کھوٗژُکھ نہٕ کینٛہہ، مگر گژھکھ کوٚت سا؟ وَن سا ہے کورِ مالیا، وَن سا ہے گوٚبرٕ مالیا، وَن سا ہے مولوی صٲبا، وَن سا ہے مُقتدی صٲبا، ولا تموتن إلا وأنتم مسلمون۔ مہ مر، مگر مرُن چھُے، ژٕ گوٚژھکھ آسُن مُسلمان۔ یُتھ نہٕ مرنہٕ پتہٕ پھسکھ رب العالمین سٕنٛدِس عذابس اندر۔ یُس مرنہٕ پتہٕ پھسیو، مۄکلاون وول چھُس نہٕ کانٛہہ۔ نہ یِیَس کوٗر بکار، نہ یِیَس نیٚچوٗ بکار، نہ یِیَس افسر بکار، نہ یِیَس ہمسایہِ بکار۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہٕ ہم زاس کتھ کیوٗت۔ گۄناہ پننی تتہِ پانہٕ مارن، تتہِ ہا دپہٕ ہم زاس کتھ کیوٗت۔ کیازِ؟ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، گۄناہ گارن وارٕ رٔٹِتھ پکناون۔ نافرمانن افسوٗس کھیاون، تتہِ ہا دپہٕ ہم زاس کتھ کیوٗت۔ کٔشیٖرِ ہٕنٛدیو مُسلمانو، ییٚتے چھُ مول ونان، موج ونان، دپان، "أمۍ زامتٕرۍ شیہلووُے اَسہِ جگر۔ یہِ چھُ میانہِ کورِ سۭتۍ رُت۔" زامتُر گژھِ آسُن کورِ سۭتۍ ٹھیٖک۔ اگر نیٚچوٗ آسہِ نۄشہِ سۭتۍ ٹھیٖک، تہِ نہٕ برداشٕے گژھان۔ یہِ کیٛاہ دٔلیٖلہ؟ یہِ کیٛاہ دٔلیٖلہ؟ نیٚچوٗ اگر نۄشہِ سۭتۍ چانہِ ٹھیٖک آسہِ، یہِ نہٕ گژھان برداش۔ زامتُر گژھِ آسُن کورِ سۭتۍ۔ ییٚلہِ ژےٚ بچس کوٚرُتھ نکاح، أمِس چھِ وۄنۍ خاندارنہِ ہٕنٛدۍ حقوٗق تہِ۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الختان والتعطر والسواك والنكاح، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم أحسن عاقبتنا في الأمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیٛاہ لیکھِ ادنیٰ اُمتی اکھ نعتِ محمد؟ کیٛاہ لیکھِ ادنیٰ اُمتی اکھ نعتِ محمد؟ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوَکھ پنٕنۍ منزل؟ مونُتھ ژےٚ خۄدا توتہِ ما پرٛاوَکھ پنٕنۍ منزل؟ لٲزم شرط چھُ منزلس اتباع محمد۔ لٲزم شرط چھُ منزلس اتباع محمد۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان۔ نتہٕ ٲسۍ نا تمہِ ساتہٕ تہِ محلات عالی شان۔ للنٲوۍ قرآنن مگر حجراتِ محمد۔ للنٲوۍ قرآنن مگر حجراتِ محمد۔ کیٛاہ کیٛاہ نہٕ ؤنِتھ، کیٛاہ نہٕ بٲوِتھ، کیٛاہ نہٕ وٮ۪ژھنٲیِتھ۔ کیٛاہ کیٛاہ نہٕ ؤنِتھ، کیٛاہ نہٕ بٲوِتھ، کیٛاہ نہٕ وٮ۪ژھنٲیِتھ۔ ہوٗرِتھ ہیٚکیٛاہ اِنسان احسانِ محمد؟ ہوٗرِتھ ہیٚکیٛاہ اِنسان احسانِ محمد؟ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ صلی اللہ علیہ وسلم۔ واجب الاحترام برادرم عزیزم الشیخ سجاد احمد ڈار المدنی حفظہ اللہ، مہمانان گرامی، دیگر عزیز تہٕ شفیق نوجوانان ملت، یتھ میریج ہالس اندر چھِ أسۍ أکِس مجلس نکاحس اندر وٕنکیٚنس حاضر۔ اللہ تعالیٰ ہس منگو أسۍ، یہِ نکاح بنٲیِن یِمن دۄشوٕنی ہٕنٛدِ خٲطرٕ خۄشحٲلی ہُنٛد نکاح، یِمن کٔرِن دُنیا و آخرتُک سٮ۪ٹھاہ مقام تہٕ سٮ۪ٹھاہ وقار تہٕ عظمت عطا پروردگار۔ اللہ تعالیٰ ہن یوٚژھ، أسۍ آیہِ تہٕ تٔمۍ سٕنٛدی کرو حمد و ثنا بیان۔ اگر نہٕ سُہ یژھِ، شامل گژھُن اوس ناممکن۔ امہِ سۭتۍ چھِ اسہِ فکرِ تران کہِ اسہِ سۭتۍ چھُ اللہ تعالیٰ محبت کران۔ وِزِ وِزِ چھُ اسہِ دِوان کینٛہہ بوزنُک تہٕ بوزناونُک موقعہٕ۔ کِتھ پٲٹھۍ پرو، کِتھ پٲٹھۍ بوزو، امیُک ادب تہٕ امیُک اخلاق ہیٚچھنٲے با اخلاق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اسہِ سارنٕے مسلمانن اکھ سوال یی کرنہٕ، ؤنِو سا، دُنیاہس اندر کُس چھُ بحیثیت مسلمان اسہِ نِش ساروی کھۄتہٕ ٹوٹھ سرمایہِ، قۭمتی سرمایہِ؟ شاید آسہِ سارنٕے مسلمانن ہُنٛد یِہوٚے جواب، بلا لحاظ مسلک و جماعت۔ سُہ ہسا چھُ سون دیٖن تہٕ ایمان۔ ایمان تہٕ دیٖنہٕ کھۄتہٕ چھُنہٕ کٕہٕنۍ سرمایہِ تھوٚد۔ اگر یہِ رایہِ پتہٕ ٲسۍتن کرور بد رۄپیہِ، شوٗب چھا؟ اتھ ایمانس حفاظت کرنہٕ خٲطرٕ چھِ اسہِ ذمہٕ دٲری۔ خوشی ہُنٛد موقعہٕ چھا یا غمی ہُنٛد موقعہٕ چھا؟ زٕے موقعہٕ چھِ زندگی منٛز۔ یا چھُ انسانس آسان خوشی یا چھُ آسان غم۔ أسۍ زن یژھاو مےٚ گوٚژھ نہٕ غم واتُن، مگر یہِ چھُ ناممکن۔ ان تؤمن بالقدر خیرہ و شرہ۔ یِم ایمانس چھِ شےٚ ارکان، تِمن منٛز چھُ اکھ رُکُن تقدیٖرس پٮ۪ٹھ ایمان، چھُنہ؟ اسہِ چھُ گۄڈے ییٚمہِ کتھِ ہُنٛد ایمان، رۄبن چھُ میانہِ زندگی ہُنٛد تقدیٖر بنوومُت، اتھ اندر چھُ خیرُک پہلو تہِ تہٕ شرُک پہلو تہِ۔ البتہ چھِ أسۍ بحیثیت مسلمان ییٚمہِ کتھِ ہٕنٛدۍ دعویدار، رۄبس کُن چھِ أسۍ نسبت دِوان صرف خیرس۔ یُس شر اسہِ واتان چھُ زندگی منٛز، مےٚ واتہِ، تۄہہِ واتہِ، بچٲیِن اللہ تعالیٰ۔ اتھ متعلق چھُ قرآن ونان، وما اصابکم من مصیبۃ فبما کسبت ایدیکم ویعفو عن کثیر۔ یُس تہِ تۄہہِ مصیبت چھُ دُنیاہس منٛز واتان، یہِ چھُ تۄہہِ آسان پننٮ۪ن اتھن ہٕنٛز کمٲے۔ شُکر پٔرِو کہِ رۄبن چھُ وعدٕ کوٚرمُت، اکثر کرہو بہٕ نافرمٲنی ہُنٛد سزا معاف۔ اگر بہٕ سارے نافرمٲنی بدل تۄہہِ رٹہو، تیٚلہِ چھُ رۄب فرماوان، ما ترک علیہا من دابۃ۔ یتھ زمینس پٮ۪ٹھ ہیٚکہِ نہٕ تیٚلہِ کٕہٕنۍ تہِ جاندار زِندٕ روٗزِتھ۔ وۄنۍ یُس یہِ اسہِ زندگی اندر چھُ رۄبن دیُتمُت ایمان، اتھ چھِ رٲچھ کرٕنۍ۔ خاص کر چھُ آسان موقعہٕ انسانس زندگی منٛز ییٚلہِ خوشی تہٕ غم آسہِ، امہِ ساتہٕ چھُ أکِس انسانس اتھ ایمانس نقص واتنُک واریاہ زیادٕ خوف آسان، واریاہ زیادٕ خوف آسان۔ کیازِ؟ یِمن مواقعن پٮ۪ٹھ چھنہٕ انسانس روزان شرعی تعلیٖم یاد۔ أسۍ چھِ بعضے جذباتن ہٕنٛدۍ شکار گژھان، بعضے رسمٕکۍ شکار گژھان، بعضے رواجٕکۍ شکار گژھان، بعضے پننِس اولاد سٕنٛدِس محبتس منٛز غرق گژھان۔ ہے، وۄنۍ چھُ مےٚ کُن نیٚچُو، وۄنۍ چھِ مےٚ کُنۍ کوٗر، بہٕ کرٕ تھٔکِتھ، ییٚمہِ سۭتۍ سٲری روزن رٮ۪تس کھنٛڈس میٲنۍ ثنا خواں کہِ خانٛدر اوس فلٲنۍ جایہِ، فنکشن ٲس فلٲنۍ جایہِ، اتھ اندر ٲس یہِ چیٖز تہِ، ہُہ چیٖز تہِ۔ شریعت چھا اجازت دِوان یا نہ چھا دِوان اجازت؟ مگر امہِ ساتہٕ چھِنہٕ أسۍ یہِ چیٖز وٕچھان۔ قرآن ونیا برونٛٹھٕے، یا ایھا الذین آمنوا ان من ازواجکم و اولادکم عدوا لکم۔ اے با ایمانو، اولادو منٛز تہِ آسنو کینٛہہ تُہنٛدۍ دشمن، گرٕ واجنیو منٛز تہِ آسنو کینٛہہ تُہنٛدۍ دشمن، فاحذروہم۔ کھوٗژِو ہا یِمن نِش، یُتھ نہٕ اولاد سُنٛد محبت، یُتھ نہٕ خاندارنہِ ہُنٛد محبت، یُتھ نہٕ عیالُک محبت، یُتھ نہٕ رشتہٕ دٲری ہُنٛد محبت ژےٚ اللہ تعالیٰ سُنٛد نافرمان بنایی، یُتھ نہٕ تہِ کرکھ ییٚمہِ سۭتۍ اللہ تعالیٰ گژھِ ناراض، ییٚمہِ سۭتۍ نافرمٲنی گژھِ کٔمۍ سٕنٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بس یہِ چھُ خطبہ نکاح۔ اگر بہٕ ژھۄپہٕ کرٕ، بس مۄکلیو خطبہ نکاح۔ یی چھُ خطبہ نکاح۔ رۄب فرماوان، یا ایھا الذین آمنوا، دۄشوے چھِو با ایمان، کورِ مٲلۍ تہِ تہٕ یتھ پٮ۪ٹھ ژور لڑٲے حنفی شافعی، ژور نہ ژونی گژھِ منٛز منٛز۔ امہِ سۭتۍ چھُ مزٕ یِوان کٔشیٖرِ، چھُنہ یِوان؟ ژور لڑٲے۔ دۄشوے چھِ مُسلمان، حنفی بوے تہِ مُسلمان، اہل حدیث بوے تہِ مُسلمان، چھِنہ؟ ییٚلہِ أسۍ دۄشوے چھِ مُسلمان، تیٚلہِ چھُ مُسلمانسٕے رۄب دَپان۔ دَپان چھُس، ہتو، ییٚلہِ ژےٚ کورِ آسی نکاح، لڑکس آسی نکاح، ژٕ کیٛاہ کرکھ؟ اتقوا اللہ حق تقاتہ۔ دُنیاہس کھوٗژزِ نہٕ، دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ۔ دُنیا وَنی ہُہ کر، یہِ کر، مگر دُنیاہُک مشورٕ أنۍزِ، پتہٕ تُلۍزِ مےٚ سۭتۍ نہ حض، شریعتس سۭتۍ۔ اگر رلان آسہِ چشمِ ما روشن، دلِ ما شاد۔ اگر نہٕ رلان آسہِ، تیٚلہِ پٔزِ مولوی انور یاد، سٲری پٔرِو رحمت اللہ۔ ییٚمہِ کٔشیٖرِ ہُنٛد اکھ مولوی صٲب، تٔمۍ چھُ کٲشِر پٲٹھۍ سمجھٲومٕتۍ۔ دوٚپُن، عالمن، پیٖرن، فقیٖرن یا امیٖرن کوٚر کلام۔ یُس تہِ مشورٕ دِنہٕ وول آسہِ، یُس تہِ کتھ ونن وول آسہِ، مےٚ ہیوٗ طالبِ علم ٲسۍتن یا میون برادر محترم، شیخ محترم ٲسۍتن، یُس تہِ ژےٚ کتھ ونہِ، ژٕ کیٛاہ کرکھ؟ عالمن، پیٖرن، فقیٖرن یا امیٖرن کوٚر کلام، تول بر قرآن و سنت تی چھُ معیار صحیح۔ ماسہٕ سُنٛد، پۄپھٕ سُنٛد، پِترٕ سُنٛد، یارٕ سُنٛد، دوستہٕ سُنٛد، سرکل سُنٛد، نیبرہُڈُک مشورٕ رلٲوزِ۔ اگر دِن مشورٕ شریعتس تابع تہٕ رٔٹزٮ۪کھ، اگر نہٕ دِن تیٚلہِ دٔپزٮ۪کھ نہ، مےٚ چھُ تُہنٛدِ کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آسُن گژھیا؟ ایمانٕے نَے چھُ مُکمل۔ اگر نہٕ ٹوٹھ آسہِ دُنیا کھۄتہٕ، اگر نہٕ ٹوٹھ آسہِ اولادو کھۄتہٕ، اگر نہٕ ٹوٹھ آسہِ رشتہٕ کھۄتہٕ، اگر نہٕ ٹوٹھ آسہِ بچو کھۄتہٕ، اگر نہٕ ٹوٹھ آسہِ سماج کھۄتہٕ، اگر نہٕ ٹوٹھ آسہِ تمام دُنیا کھۄتہٕ، دِلُک قرار، چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ، تی کرو یہِ تِمو اجازت آسہِ دیُتمُت، تٔتھۍ منٛز چھُ خیر۔ از تھٲیزیو تُہۍ کتھ میٲنۍ یاد، یُس کٔشیٖرِ منٛز وٕنکیٚنس مسلہٕ چھِ، زٕ مسلہٕ چھِ ییٚتہِ بٔڑۍ وٕنکیٚنس۔ اکھ چھُ مسلہٕ، سٲنۍ گوٚبرۍ چھِ ڈرگ ایڈِکٹ۔ دوٚیِم مسلہٕ چھُ، رشتہٕ دٲری چھنہٕ مستحکم نظرِ یِوان۔ کل چھِ رشتہٕ کران، صُبحن چھُ آسان تضاد، کل چھِ رشتہٕ کران، صُبحن چھُ آسان مسلہٕ، کل چھُ رشتہٕ کران، صُبحن چھُ گژھان بریک۔ یِم چھِ زٕ برننگ ایشو وٕنکیٚس کٔشیٖرِ منٛز۔ مگر تھوڑا کٔرِو غور تُہۍ، ہُمہِ بغٲر کہِ ژٕ کُس سونٛچ ہٮ۪تھ چھُکھ اورٕ آمُت۔ خبر اہل حدیث مولوی آسہِ، ہینٛگ ما آسنس، چھُنہ؟ اہل حدیث مولوی چھُنہ ہینٛگ آسان ظٲہرا؟ چھُس نا؟ واریاہو چھُنہ یہِ تہِ ووٚنمُت، ہے، آسی کۄٹہٕ، ہے۔ یہِ کیٛاہ وَنہِ؟ ڈٲلِکھ أسۍ۔ سوٗ ظنس منٛز کٔرِکھ پانہٕ ؤنۍ مُبتلا۔ أکِس اکھ سٕنٛز کٔرٕکھ نفرت، ییٚلہِ زن أکِس اکھ سۭتۍ گوٚژھ آسُن محبت۔ کیٛاہ گوٚژھ آسُن؟ اَسہِ کیٛاہ کٔرٕکھ أکِس اکھ سٕنٛز نفرت؟ کٔر کٔمۍ؟ مُسلمانن پانہٕ ؤنۍ۔ شوٗبیا؟ نہ، شوٗبہِ نہٕ۔ مُسلمانس پزِ نہٕ پانہٕ ؤنۍ أکِس اکھ سۭتۍ نفرت کرٕنۍ۔ اما رشتہٕ چھِ کیازِ دٔستی گژھان بریک؟ وجہ کیٛاہ چھُ آسان؟ وجہ چھُ، اَسہِ چھُ آسان رشتہٕ کرنہٕ وِزِ رۄب کوٚرمُت ناراض۔ أسۍ چھِ رشتہٕ وِزِ سٲری رشتہٕ کران رٲضۍ کرنٕچ کوٗشش۔ ہے، وۄنۍ ہسا ووٚن پِترٕ لالن، وۄنۍ ووٚن ماسٕے لالن، وۄنۍ ووٚن پۄپھٕے لالن، وۄنۍ ووٚن پھلٲنۍ، وۄنۍ ووٚن پھِستٲنۍ۔ یہِ وَنہِ تہِ کرو۔ یہِ دیٖن وَنان تہِ چھِنہٕ ماننہٕ خٲطرٕ آسان تیار۔ ییٚلہِ أسۍ رۄب کرہون ناراض، تتھ رشتس آسیا پوچھر؟ آسیا؟ تُہۍ سوٗنٛچِو، ہُمہِ بغٲر۔ یِہوٚے چھُ وجہ کہِ ییٚلہِ رشتہٕ أسۍ کران چھِ، اتھ چھُنہٕ پتہٕ آسان سیٚزر۔ وجہ چھُ آسان، اَسہِ چھُ آسان کوٚرمُت رشتہٕ کرنہٕ وِزِ رول آوُٹ، اِگنور، نظر انداز شرعی احکامات۔ ییٚلہِ زن مسلمان چھِ تٔمۍ سٕے ونان، مسلمان کُس گوٚو؟ عبدالرحمان، عبداللہ، مشتاق احمد، سجاد احمد، گوہر احمد، اطہر احمد، فاروق احمد، فیضان احمد، کلثوم، فاطمہ، یہِ گوٚو ناو۔ یہِ گوٚو حدیث چھُ، "من بطأ به عمله لم يسرع به نسبه۔" بڑِ خاندانُک ٲسۍتن، احب الاسماء الی اللہ، رۄبس چھُ ٹٲٹھ ناو عبداللہ، عبدالرحمان۔ عبداللہ ٲسۍتن ناو، عبدالرحمان ٲسۍتن ناو، اگر تضاد اوسُس کردارس تہٕ گفتارس، اللہ تعالیٰ چھُس نہٕ عبداللہ ناوٕ سۭتۍ تہِ نجات دِنہٕ وول۔ ناو ٲسۍتن خبر کیٛاہ، کراکلی ٲسۍتن کلس پٮ۪ٹھ، صدر ٲسۍتن، کوٹھ ٲسۍتن، سوشل سٹیٹس ٲسۍتن، دنیا ٲسۍتن تٔمِس نِش مرعوب، لیکن کچھ چلنے والا نہیں ہے، کیونکہ جس نے اللہ کو ناراض کیا، اس نے عذاب کو دعوت دی۔ تٔمۍ دِژ رۄب سٕنٛدِس عذابس دعوت۔ أسۍ چھِ رۄب کران ناراض۔ مسلمان کُس گوٚو؟ مسلمان چھِ ونان، مسلم چھِ ونان تٔمِس اوٗنٹس، ییٚمِس نکیل چھِ آسان نستہِ منٛز، رز چھس آسان مٲلکس اتھس کٮ۪تھ۔ یہِ اوٗنٹ چھُ تٔتھی بیہان، کھٮ۪وان، چٮ۪وان، وۄتھان، ییٚتھس مٲلک چھُس اجازت۔ مسلمانس چھنہٕ من چاہے زندگی، مسلمانس چھِ رب چاہے زندگی۔ مسلمان سٕنٛز خوشی، مسلمان سُنٛد غم، مسلمان سٕنٛز کوٗر، مسلمان سُنٛد نیٚچو، مسلمان سُنٛد فنکشن، مسلمان سُنٛد لباس، مسلمان سُنٛد تجارت، مسلمان سُنٛد گفتار، مسلمان سُنٛد کردار، مسلمان سُنٛد پکُن، مسلمان سُنٛد بِہُن، یہِ چھُ تابع۔ أمِس چھَنہٕ کُنہِ جایہِ پنٕنۍ مرضی۔ أمِس چھُ پٲجام لاگُن، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ پٲجام کڑُن، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ کھۄربان لاگُن، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ کھۄربان کڑُن، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ لیٹریٖن گژھُن، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ لیٹریٖن منٛز نیرُن، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ کھیوٚن، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ خوشی، أمِس چھُ دیٖنس پرٛژھُن، أمِس چھُ غم، أمِس چھُ دیٖنس پرٛژھُن۔ یہِ چھُنہٕ پننہِ مرضی ہُنٛد مٲلِک۔ مگر از چھا أسۍ امہِ کردارٕکۍ؟ چھا؟ بس یہِ چھُ خطبہ نکاح، اتقوا اللہ حق تقاتہ۔ مہ کھوٗژِو مولوین، مہ کھوٗژِو ہمساین، مہ کھوٗژِو رشتہٕ دارن، تِم کیٛاہ ونن۔ اگر نہٕ فلٲنۍ چیٖز آسہِ، رشتہٕ دار گژھن ناراض، گژھتن دُنیا ناراض، رۄب گژھِ نہٕ ناراض گژھُن۔ ولا تموتن الا وانتم مسلمون۔ اگر ہا دُنیاہس کھوٗژُکھ، مےٚ کھوٗژُکھ نہٕ کینٛہہ، مگر گژھکھ کوٚت سا؟ وَن سا ہے کورِ مالیا، وَن سا ہے گوٚبرٕ مالیا، وَن سا ہے مولوی صٲبا، وَن سا ہے مقتدی صٲبا، ولا تموتن الا وانتم مسلمون۔ مہ مر، مگر مرُن چھُے، ژٕ گوٚژھکھ آسُن مسلمان۔ یُتھ نہٕ مرنہٕ پتہٕ پھسکھ رب العالمین سٕنٛدِس عذابس اندر۔ یُس مرنہٕ پتہٕ پھسیو، مۄکلاون وول چھُس نہٕ کانٛہہ۔ نہ یِیَس کوٗر بکار، نہ یِیَس نیٚچوٗ بکار، نہ یِیَس افسر بکار، نہ یِیَس ہمسایہِ بکار۔ قرآن مجید پوٚر اَسہِ، مگر اَسہِ چھُنہٕ فِکرِ تران۔ ییٚلہِ أسۍ قرآن مجید چھِ پران، تَتہِ چھُ اَتہِ، فَإِذَا جَاءَتِ الصَّاخَّةُ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ لِكُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ۔ ییٚمہِ ساتہٕ کنن زڑ بیہناون واجِنۍ گٔڑی، ییٚمہِ ساتہٕ کنن زڑ بیہناون واجِنۍ ساتھ یِیہِ، رۄب فرماوان، یوم یفر المرء من اخیہ، ژلہِ اکھ انسان پننِس بٲیِس نِش۔ کٔمِس نِش؟ بٲیِس نِش۔ و امہ و ابیہ، ماجہِ نِش تہِ ژلہِ تہٕ مٲلِس نِش تہِ ژلہِ۔ و صاحبتہ و بنیہ، خاندارنہِ نِش تہِ ژلہِ، اولادن نِش تہِ ژلہِ۔ لکل امرئ منہم یومئذ شأن یغنیہ۔ پرٛٮ۪تھ کٲنٛسہِ آسہِ پنٕنۍ فکر دامنگیر، کوئی کسی کے کام نہیں آئے گا۔ لہذا خطبہ نکاح کے پہلے آیت کریمہ میں ہمیں یہ سبق دیا جا رہا ہے، ہمیں یہ سبق سکھایا جا رہا ہے، ہمیں یہ پیغام سنایا جا رہا ہے، ہمیں یہ تبلیغ کیا جا رہا ہے، ہمیں یہ بات گوش گزار کی جاتی ہے کہ کہیں آپ نے خوشی کے موقع پہ شریعت کو بھول نہیں ڈالا، کہیں آپ نے خوشی کے موقع پہ اپنے رسول کو بھولا تو نہیں، صلی اللہ علیہ یُتھ نہٕ مرنہٕ پتہٕ پھسکھ۔ مرنہٕ پتہٕ یُس پھسیو، مۄکلاون وول آسٮ۪س نہٕ کٕہٕنۍ، خبر کوٗتاہ بوٚڑ پیٖر ٲسۍتنس، مۄکلایہِ سا؟ مۄکلایہِ سا؟ نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا۔ خبر اردو ما گژھِ گوٚب، کٲشرُے ونو۔ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ کیٛاہ ووٚن شیخ نور الدینن؟ دوٚپُن ہا، پانہٕ ییٚمہِ دۄہ دوزخ تاون، تتہِ ہا دپہم زاس کتھ کیوٗت۔ وٕچھ کرٛٮ۪کھ کیٛاہ ژٔجِس نیٖرِتھ۔ اسہِ توٚگ یِہنٛدٮ۪ن ناون پٮ۪ٹھ صرف مۄنٛجہِ گٔلۍ تہٕ پرٲٹہٕ یوت کھیوٚن۔ توٚگ نا؟ معاف کٔرۍزیو مےٚ، یتھ نہٕ کٲنٛسہِ ہتک گژھِ۔ یِہنٛدٮ۪ن ناون پٮ۪ٹھ کوٚر اسہِ یِمے یوت، مۄنٛجہِ گوٚل تہٕ پرٲٹہٕ یوت۔ مگر أمۍ کیٛاہ ونیٛا؟ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاون، تتہِ ہا دپہم زاس کتھ کیوٗت۔ گۄناہ پننی تتہِ پانہٕ مارن، تتہِ ہا دپہم زاس کتھ کیوٗت۔ کیازِ؟ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، گۄناہ گارن وارٕ رٔٹِتھ پکناون۔ نافرمانن افسوٗس کھیاون، تتہِ ہا دپہم زاس کتھ کیوٗت۔ پانہٕ ہا بچٲوزِ، یتھ نا غلط کرکھ کورِ مالیا، یتھ نا غلط کرکھ گوٚبرٕ مالیا، یتھ نا غلط کرکھ مولوی صٲبا، مقتدی صٲبا، بچٲوزِ پنُن پان۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیس منٛز دپان، یا ایھا الناس، لوٗکو، اتقوا ربکم الذی خلقکم من نفس واحدہ، کھوٗژِو تٔمِس رۄبس، ییٚمۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، وخلق منہا زوجہا، أمۍ سٕے نفسس نِش کٔرٕن أمۍ سُنٛد جورٕ پٲدٕ، وبث منہما رجالا کثیرا ونساء، یِمنٕے دۄن نِش پھٔہلٲوٕن مردن تہٕ مستوراتن ہٕنٛز یہِ ذُریت۔ رۄب دپان، مول تہِ کُنُے، موج تہِ کُنی، نہ چلہِ ذات، نہ چلہِ رنگ، نہ چلہِ یہِ مال، نہ چلہِ یہِ جاہ و حشمت، نہ چلہِ یہِ رنگ، نہ چلن بنگلہٕ، نہ چلہِ یہِ کاراکلی، نہ چلن کوٹھ تہٕ نہ چلہِ پنُن پان۔ سٲری چھِو کُنی، مول تہِ کُنُے۔ مول چھُ آدم علیہ السلام تہٕ موج چھو حوا علیہا۔ ییٚلہِ تُہۍ کُنی چھِو، تیٚلہِ چھُو رۄب دپان، ییٚلہِ وۄنۍ رِشتہٕ آسِوٕ کرُن، نہ وٕچھزیو زٲژن، نہ وٕچھزیو رنگس، نہ وٕچھزیو مالس، نہ وٕچھزیو بنگلن، نہ وٕچھزیو دُنیٲیی کارن۔ آز چھِنہ تھۄس انان، مول کیٛاہ چھُس کران؟ ونہٕ ہا بہٕ، شہرس منٛز چھُ زیادَے پہم، چھا کِنہٕ نہٕ؟ یُتھ نہٕ مےٚ مٲرِو، یُتھ نہٕ مےٚ مٲرِو، یُتھ نہٕ مےٚ لٲیِو۔ گامن منٛز چھُ وُنہِ تھوڑا باسان، مگر ہیوٚتُن واتُن تُکُن تہِ، ہیوٚتُن واتُن تُکُن تہِ۔ کیٛازِ؟ وۄنۍ ؤتھۍ گامٕکۍ یور، تِم چھِ ییٚتہِ وۄنۍ وٕچھان، ہیٚچھان، بہٕ تہِ، تُہۍ تہِ، بیٛاکھ تہِ۔ برابر ہیوٚتُن تی گژھُن وۄنۍ گامن اندر تہِ، یہِ کینٛژھا باقٕے جاین گژھان چھُ۔ وَن سا کار کیٛاہ چھُس؟ وَن سا مول کیٛاہ چھُس کران؟ وَن سا مول کیٛاہ چھُس کران؟ کاندُر ما چھُس؟ ہاں؟ پھلٲنۍ کٲم ما کران؟ فِستٲنۍ کٲم ما کران؟ قبر ما کھنان؟ انا للہ و انا الیہ راجعون۔ ارے بھائی، ان چیزوں سے کیا ہوگا؟ نہ۔ رۄب دپان، نہ وٕچھزیو ذٲژن، نہ وٕچھزیو رنگس، نہ وٕچھزیو کارس، بلکہِ وٕچھزیو دۄشوَیی طرفہٕ دیٖن۔ بچی آسہِ دیٖندار، چشمِ ما روشن، دِلِ ما شاد۔ ژور چیٖز چھِ وٕچھان، ژور ذہن چھِ دُنیاہس منٛز کٲم کران۔ اکھ ذہنا چھُ لمالہا، وَل سا کورِ کوٗتاہ مال چھُ، میلیا؟ ہشہِ کٲنٛٹا، نۄشہِ کٲنٛٹا، فلٲنۍ کٲنٛٹا، فِستٲنۍ کٲنٛٹا میلیا؟ مالس سۭتۍ۔ ولجمالہا، بیٛاکھ ذہنا چھُ وٕچھان خوٗبصوٗرت چھا؟ خوٗبصوٗرتی چھا روزن واجِنۍ؟ روزن واجِنۍ چھا؟ تیٚلہِ سا پننِس لۄکچارس کُن ترٲیِو نظرا۔ ییٚلہِ بہٕ چھُس پننِس لۄکچارس کُن نظرا تراوان، ییٚلہِ آز مےٚ تِم کلاس میٹ چھِ سمکھان، یِم کالجس منٛز مےٚ سۭتۍ پران ٲسۍ، ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، مےٚ وٕچھ واریاہ تِم گوٚبٕرۍ عزیٖز شفیٖق، یِم آفتابس یِتھ پٲٹھۍ چھِ روشنی، تِتھے پٲٹھۍ اوس تِہُنٛد بُتھ چمکان۔ مگر سفرن چھِ کٔرمٕتۍ آز کھۄکھٕرۍ۔ آز چھَنہٕ نہ شکل روٗزمٕژ، نہ چھُ صحت روٗدمُت۔ صحت روزُن، یہِ چھا روزوُن؟ خوٗبصوٗرتی چھا روزوٕنۍ؟ مال چھا روزوُن؟ یہِ جاہ و حشمت چھا روزوٕنۍ؟ اکھ ہا چھُ وٕچھان خوٗبصوٗرتی، بیٛاکھ ہا چھُ وٕچھان مال، ولحسبہا، بیٛاکھ ہا چھُ وٕچھان ذات۔ مگر بیٛاکھ چھُ ولدینہا، أمِس بچی ہُنٛد کیٛاہ وٕچھن؟ دیٖن۔ وۄنۍ ونن اسلام، وۄنۍ ونن محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون مان خا، بہٕ ہا دِمے مشور۔ مشور دِنہٕ وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ تھوٚد چھا کانٛہہ مشور دِنہٕ وول؟ فرماوان، فاظفر بذات الدین تربت یداک۔ ہتا دیٖنس ہا دِزِ ترجیح میانہِ اُمتیا۔ ہتا دیٖن ہا أنۍزٮ۪ن بٕتھِ۔ دیٖنٕے ہا وٕچھزِ کورِ ہُنٛد، دیٖنٕے ہا وٕچھزِ لڑکہٕ سُنٛد۔ رنٛگ ٲسۍتن کمزور، کوئی معاملہ نہیں ہے۔ ذات بنٲو ژےٚ تہٕ مےٚ۔ رۄبس نِش گژھا زٲژن پٮ۪ٹھ فٲصلہٕ؟ گژھیا؟ زٲژن پٮ۪ٹھ گژھیا فٲصلہٕ؟ رنٛگن پٮ۪ٹھ گژھیا فٲصلہٕ؟ پلون پٮ۪ٹھ گژھیا فٲصلہٕ؟ بنگلن پٮ۪ٹھ گژھیا فٲصلہٕ؟ نہ، فٲصلہٕ کتھ پٮ۪ٹھ گژھِ؟ والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا وتواصوا بالحق وتواصوا۔ ژور اوصاف گژھن سٲری انسان خسارس منٛز۔ قسم ہٲیِتھ رۄب ونان۔ پرٛژھِو پننِس شیخس۔ میٲنۍ ٲس نہٕ ضروٗرت کینٛہہ، ییٚتہِ ٲس میٲنۍ برادری محترم۔ البتہ وۄنۍ کوہوٕ تۄہہِ محبت تہٕ وۄنۍ پٔرۍ میٲنۍ، نتہٕ اوس حق میٲنسٕے محترمس۔ کیازِ؟ مےٚ کریاو گوہر صٲبس تہِ گُزٲرِش، یِمن تہِ کریایم گُزٲرِش۔ یپٲرۍ چھِ اَسہِ پنٕنۍ عالم تہِ، پنٕنۍ مفتی صٲب تہِ، پنٕنۍ شیوٗخ تہِ، یِمنٕے چھُ زیادٕ حق۔ وۄنۍ دیُتوٕ تۄہہِ مےٚ طالبہِ علمس تہِ موقعہٕ تہٕ از گوٚو واریاہ کٲلۍ ییٚمہِ علاقہٕ کٮ۪ن مُسلمانن سۭتۍ مُلاقات۔ مےٚ تہِ زون غنیٖمتھٕے، زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ بھروسہٕ چھا؟ مےٚ تہِ زون غنیٖمتھٕے، مُلاقات گژھِ پننٮ۪ن یارن دوستن سۭتۍ، یِمن سۭتۍ واریاہ کال ووت مُلاقات کرنسٕے، تہٕ ییٚتہِ اورٕ دِیِن اسہِ اللہ تعالیٰ ہمیشہِ خٲرُک مُلاقات، شر نِش تھٲیِن محفوٗظ و ماموٗن۔ آمیٖن۔ قسم ہٲیِتھ رۄب ونان، یا چھُ ہاوان زمانُک قسم، یا چھُ ہاوان نمازِ عصرُک قسم۔ دپان، مےٚ ہا چھُ زمانُک قسم، مےٚ ہا چھُ نمازِ عصرُک قسم۔ زمانُک قسم گوٚو ہتا میانہِ بندہ، تلہ وٕچھ زٔمیٖنس منٛز کۭتیاہ آیہِ۔ وفرعون ذی الاوتاد الذین طغوا فی البلاد فاکثروا فیہا فصب علیہم ربک سوط عذاب۔ ہے وٕچھِو أمِس فرعونس کُن، یُس میکھٕ وول اوس، یُس فوجہِ وول اوس، یُس ایمان انن وٲلِس اوس دیوارن سۭتۍ تہٕ کُلٮ۪ن سۭتۍ میکھٕ دِوان، ژےٚ کیازِ مونتھس نہٕ بہٕ رۄب؟ انا ربکم الاعلی۔ سُہ روٗدا، روٗدا؟ ہتا کُس روزِ؟ اگر روزِ، اگر کامیاب چھُ، اگر زندٕ چھُ کانٛہہ، سُہ چھُ۔ ان الانسان لفی خسر، سارنٕے چھُ نۄقصان، الا الذین آمنوا وعملوا، ییٚمۍ ایمان آسہِ اوٚنمُت۔ ییٚلہِ خاندر آسہِ کرُن، ایمانٕے وٕچھزِ، تقویٰ وٕچھزِ، اخلاق وٕچھزِ، شرمدٲری وٕچھزِ، ذِکِر وٕچھزِ، نماز وٕچھزِ۔ چھا أمِس کورِ، چھا أمِس لڑکس؟ وٕچھزِ حق پرست چھا؟ وٕچھزِ اگر حقس پٮ۪ٹھ کُنہِ ساتہٕ سختی یا صبر چھا کران۔ نماز، از ہسا چھِ تُرُن آب، اسلام آبٲدۍ زبٲنۍ گٔے ہُنٛدُر آب، ہُنٛدُر چھُنہٕ تۄہہِ فِکرِ تران۔ از کیٛاہ گٔے سرینگر زبٲنۍ؟ تُرُن آب، تُرُن آب۔ ہے تُرُن آب، یپٲرۍ چھُنہٕ پاور تہِ روزان، مگر وضو چھُ کرُن۔ لا صلاة الا بالطہور، نمازٕے چھَنہٕ یوٚتام نہٕ پٲکی آسہِ۔ یہِ چھِ میٲنۍ کوٗر تُرنہِ آبہٕ سۭتۍ وضو کران، یہِ میون گوٚبُر تُرنہِ آبہٕ سۭتۍ وضو کران، مگر نمازِ فجر چھُنہٕ ترٛاوان۔ یی وٕچھزِ، نماز چھسا، ذِکِر چھسا، نتہٕ یُتھ نہٕ تہِ وٕچھکھ، یہِ از وٕچھان چھِ۔ وَن سا، کیُتھ چھُے لڑکہٕ؟ کیُتھ چھُے لڑکہٕ؟ کیٛاہ وَنان؟ ژٕ تہٕ بہٕ وَنان، کیٛاہ وَنان؟ دَپان، ہے، لڑکہٕ چھُ انگریز ہیوٗ۔ لڑکہٕ کیُتھ چھُ؟ ہے، کوٗر کِژھ چھے؟ کوٗر چھے میٖم ہِش۔ انگریز تہٕ اتھ چھِ ونان انٹلیکچوئل وار، غزوہ فکریہ۔ اگر اسہِ دیٖن آسہِ ہا، أسۍ ونہو، یِہوٚے گۄلاب ہیوٗ لڑکہٕ چھُ، نا ریش کیٛاہ چھُ شوٗبان، کلس پٮ۪ٹھ چھس ٹوٗپۍ، گۄڈو ہیوٚر چھُس یزار، ہتا لگہٕ ہا سا دیٖندٲری، دیٖندار لڑکہٕ چھُ۔ مگر کمٕے بوٗزِو تُہۍ، ییٚلہِ تُہۍ پرٛژھِو، کیُتھ چھُ لڑکہٕ؟ نا، لڑکہٕ چھُ فارنر باسان، فارنر، زن چھُ انگریزا۔ لڑکی کِژھ چھِ؟ تا تِژھ چھِ لڑکی، تتہِ تام چھِ فکرے تران انسانس، یہِ چھا جرمنٕچ کِنہٕ یہِ چھِ یورپٕچ کِنہٕ یہِ چھِ امریکہٕچ؟ تتہِ چھُنہٕ فکرِ تران۔ ییٚلہِ میٖم تہٕ انگریز اندر اژِ، تتہِ کیٛاہ بنہِ؟ ییٚلہِ ہا میٖم تہٕ انگریز سون گرٕ اژِ، تتہِ کیٛاہ بنہِ؟ ییٚلہِ دیٖن اندر اژِ ہے، اللہ اکبر، أمِس آسہِ ہے پتہ۔ ییٚلہِ بہٕ کارٕبار کٔرِتھ یِمہٕ، تجارت کٔرِتھ یِمہٕ، رشتہٕ دٲری پٮ۪ٹھ یِمہٕ، ییٚلہِ گرٕ آسٮ۪م اژُن، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ثلاث، ثلاث ضمنہ اللہ عز و جل، مسند حمیدی کے حوالہ۔ یہِ گوٚو امام حمیدی، امام بخاری سُنٛد وۄستاد۔ فرماوان، ترٛےٚ جماعت چھو تِم، یِمن اللہ تعالیٰ ہن چھو مٹہِ تھٲومٕژ، یِمن کرو بہٕ حفاظت۔ کرِ نا یہِ از یتھ جماعتس تہِ حفاظت، سٲنِس عیالس تہِ حفاظت، سانٮ۪ن گوٚبرن تہِ حفاظت، سانٮ۪ن کورٮ۪ن تہِ حفاظت، یِمن دۄشوٕنی خاندانن حفاظت، علماہن، مقتدین، اسہِ طالب علمن تہِ حفاظت۔ آمین یا رب العالمین۔ یِمن منٛز چھُ اکھ، ورجل دخل بیته بالسلام، یُس گرٕ اژان اژان کرِ پننِس عیالس سلام، السلام علیکم ورحمۃ اللہ۔ أسۍ کِتھ پٲٹھۍ چھِ از اژان؟ Hello, hello. أسۍ کِتھ پٲٹھۍ؟ اَسہِ چھِنہٕ فونٕے ترٛاوان۔ سلامہِ ہِنٛز چھَنہٕ، سلامہِ ہِنٛز چھَنہٕ کَتھٕے۔ نیرنہٕ وِزِ تہِ، پَتہٕ چھِ لَگان مَزٕ گاڑِ سۭتۍ تہِ۔ از چھُ ڈرایورَن پٮ۪وان ہٮ۪س کَرُن بِچارَن۔ کیٛازِ؟ سٲری چھِ آسان فونَن پٮ۪ٹھ، ہارَن تہِ چھِ کَران، مگر ڈَلان چھُنہٕ۔ یہِ چھُ آسان کَتھ تام سۭتۍ۔ تیٚلہِ ٲسۍ برونٛٹھ وَنان، یُس وَتہِ پَکان پَکان کَتھٕ کَرِ، سُہ گوٚو سُے۔ کُس؟ کُس حض؟ از چھِ أسۍ سٲری کران، مولوی تہِ تہٕ مقتدی تہِ تہٕ۔ خیالا نہٕ روزان، اندر اژان اژان، السلام علیکم ورحمۃ اللہ۔ فرمووُکھ ہے، تۄہہِ ہسا آسنو آفات سۭتۍ، جِنیات سۭتۍ، وُنہِ نیرو، روتل چھِ جِنن ہٕنٛز، دۄہل ٲس سٲنۍ۔ فرمووُکھ، روتلہِ ٲسۍزیو نیران نیران اکھ گاشُک کران انتظام، بیٚیہِ ٲسۍزیو آیت الکرسی تھاوان ورد، یا فلق تہٕ ناس تھاوُن ورد، قل اعوذ برب الفلق، قل اعوذ برب، ذکر، یہِ تھاوٕنۍ جٲری۔ فرمووُکھ، یُس اندر اژِ، بسم اللہ کٔرِتھ کھولہِ گیٹ، یِم تہِ جِنیات تہٕ بلیات آسنس سۭتۍ، تِمن چھُس نٮ۪برٕ کنے اللہ تعالیٰ محفوظ کران تمہِ نِش۔ اللہ اکبر۔ یہِ کٔمِس آسہِ پتہ؟ دیندار لڑکس، دیندار کورِ، دیندار لڑکس آسہِ پتہ۔ وۄنۍ چھُ میٲنِس ایمانس تہٕ وۄنۍ چھُ میٲنِس دعواہس ٹیسٹ۔ بہٕ اوترا، وۄنۍ چھُ مےٚ امتحان۔ یہِ لڑکہٕ چھا پزے خاندارنہِ ہٕنٛدۍ حقوٗق نکھٕ والن وول؟ یہِ چھا خاندارنہِ سۭتۍ حسنِ سلوٗک پیش کرن وول؟ دُنیا منٛز نیران نیران فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن ترٛےٚ نصیحت کرِ، خصوصی طور ابن ماجہ کتاب الوصایہ کہِ حوالہٕ، الصلاۃ، الصلاۃ، نماز تھٲیزیو قٲیِم میانہِ مرنہٕ پتہٕ، میانہِ دُنیا منٛز نیرنہٕ پتہٕ تہِ۔ نمبر 1، واتقوا اللہ فیما ملکت ایمانکم، یِم تۄہہِ ماتحت چھِو، غلام چھِو، کنیز چھِو، تِمن سۭتۍ کٔرۍزیو رُت سلوٗک، تِہنٛدِس بارس منٛز کھوٗژزیو ربس۔ بیٚیہِ فرمووُکھ، استوصوا بالنساء خیرا، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ کٔرۍزیو رُت سلوٗک، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ کٔرۍزیو۔ وۄنۍ ننہِ دیندارسٕے آسہِ پتہ، خاندارنہِ چھُنہٕ لایُن اجازت کینٛہہ، خاندارنہِ چھُنہٕ، اللہ بچٲیِن، بُرٕ بل وننس اجازت، خاندارنہِ چھُنہٕ ظلم کرنس اجازت۔ اکثر دیکھا جاتا ہے کہ ہم اپنی بیویوں کے ساتھ زیادتی کر رہے ہیں۔ کون کرنے والا ہے؟ مسلمان۔ کیوں کر رہا ہے؟ اس کو معلوم ہی نہیں ہے۔ میرا اخلاق مشروط قرار دیا گیا ہے۔ فرمووُکھ، اکمل المؤمنین ایمانا احسنہم خلقا۔ کامل مومن گوٚو سُہ کُس؟ یُس با اخلاق آسہِ، اخلاقس منٛز کامل آسہِ۔ وۄنۍ اگر مردٕ سُنٛد اخلاق آسہِ چیک کرُن، یہِ کتہِ کٔرِو؟ خیارکم، خیارکم لنسائہم۔ یِمن مردن ہُنٛد اخلاق پرٛزنٲوزیو یِہنٛزن گرٕ واجنٮ۪ن نِش۔ اگر گرٕ واجِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ با اخلاق، تیٚلہِ دٔپۍزٮ۪ن مرد چھُ با اخلاق۔ اگر گرٕ واجِنۍ دوٚپ، یہِ چھُ برونٛٹھمِس صفس نٮ۪ماز پران، مگر گرٕ یِتھ چھُ مےٚ چوب دِوان، ظُلم کران، ادٕ چھُس ریش، ادٕ چھُ اہل الحدیث، ادٕ چھُ حنفی بوے۔ با اخلاق دیُت نہٕ اسلامن قرار۔ با اخلاق کر چھُ؟ ییٚلہِ کٔمِس سۭتۍ رُت آسہِ۔ کٔمِس سۭتۍ حض؟ مگر بیٛاکھ چیٖز تہِ وَنہٕ ہا، کٔشیٖرِ ہٕنٛدیو مُسلمانو، ییٚتے چھُ مول وَنان، موج وَنان، دَپان، "أمۍ زامتٕرۍ شیہلووُے اَسہِ جِگر۔ یہِ چھُ میٛانہِ کورِ سۭتۍ رُت۔" زامتُر گژھِ آسُن کورِ سۭتۍ ٹھیٖک۔ اگر نیٚچوٗ آسہِ نۄشہِ سۭتۍ ٹھیٖک، تہِ نہٕ برداشٕے گژھان۔ یہِ کیٛاہ دٔلیٖلہ؟ یہِ کیٛاہ دٔلیٖلہ؟ نیٚچوٗ اگر نۄشہِ سۭتۍ چانہِ ٹھیٖک آسہِ، یہِ نہٕ گژھان برداش۔ زامتُر گژھِ آسُن کورِ سۭتۍ۔ ییٚلہِ ژےٚ بچس کوٚرُتھ نکاح، أمِس چھِ وۄنۍ خاندارنہِ ہٕنٛدۍ حقوٗق تہِ۔ مالیا، اے اُمت چہِ موجہِ، اللہ تعالیٰ ؤلۍ نی عزتُک دستار، مگر أمِس بچس دِتھ خاندارنہِ ہٕنٛدۍ حقوٗق تہِ وۄنۍ نکھٕ۔ متہٕ کٔرتوہن یہِ بچہِ دو دھار والی تلوارِ پٮ۪ٹھ کھڑا۔ منٛزٕ چھُ یہِ پتہٕ فون کران دۄیہِ لٹہِ ترٛیٚیہِ لٹہِ، دپان، "مولوی صٲب، ژےٚ حض پریاتھ میون نکاح؟" اہن حض پوٚرُم آ گوٚبرا۔ پوٚرُم حض چون نکاح، مگر بہٕ حض چھُس یہِ سخ پریشان، یہِ موج چھَم نہٕ أمِس خاندارنہِ سۭتۍ ٹھیٖک، مٲلِس چھَم نہٕ برابردی خاندارنہِ سۭتۍ۔ اَکٮ۪ن چھُ مول موج دَپان ترٛاوُن خاندارِنۍ، بیٚیَن چھَم یہِ خاندارِنۍ، وۄنۍ کیٛاہ حض کَرٕ؟ بعضے چھُ پَتہٕ یہِ لٔڑکہٕ گژھان خۄدکٔشی کرنہٕ خٲطرٕ تیار، گژھان چھا؟ خۄدا را کٔرۍتو انصاف یِمن پننٮ۪ن بچن سۭتۍ۔ اگر یِمن گژھِ تہِ کُنہِ ساتہٕ کوتٲہی، یِم سمجھٲوتوکھ بڑٕ رٕتۍ پٲٹھۍ، یِمن سۭتۍ مت کٔرۍتو زیادتی۔ أمِس کورِ، ژٕ چھُکھ ہلم دٲرِتھ گژھان أمِس کورِ مٲلِس، دپان چھِیَس، بہٕ بناوَن یہِ کوٗر۔ کیٛاہ بناوَن؟ اگر أمِس گژھِ وۄنۍ کُنہِ ساتہٕ کوتٲہی، بہٕ تہِ چھُس نا کورِ مول، ژٕ تہِ چھُکھ کورِ مول، بہٕ تہِ چھُس کورِ مول۔ مےٚ نہ سا اوسُے واللہ بچپنس منٛز فکرِ تران۔ کوٗر ییٚلہِ رۄخصتی چھِ کران، أمِس کیٛازِ؟ مٲلِس اوٚش یِوان، بٲیِس اوٚش یِوان، پِترس اوٚش یِوان۔ مےٚ اوسُے نہٕ بچپنس منٛز فکرِ تران۔ وۄنۍ ییٚلہِ کورِ مول بنیوس، وۄنۍ ییٚلہِ بُڈٕ گوس، بُجرس منٛز ژاس، وۄنۍ چھُم فکرِ تران۔ کیٛاہ؟ أمۍ مٲلۍ آسان 25، 30 ؤرین یہِ کوٗر پوشو پٮ۪ٹھ پھِرنٲومٕژ۔ پتہٕ ییٚلہِ یہِ کوٗر چھس دۄیہِ ریٚتۍ فون کران، "ابا، مےٚ آو فزیکلی ٹارچر، ابا، مےٚ آو مارلی ٹارچر، ابا، مےٚ آو ہشہِ موج تہِ ستاوان، ہیہر باب تہِ ستاوان، زٲم تہِ ستاوان، دُے تہِ ستاوان۔" أمِس مٲلِس چھُ یِہوٚے نقشہٕ آسان رۄخصتی وِزِ پننہِ کورِ ہُنٛد ذہنس منٛز۔ 30 ؤرین رٔچھِم، پوشو پیٚٹھی یوت پھِرنٲوٕم، وۄنۍ گوٚژھُس قدردان میلُن۔ وۄنۍ گٔژھ نہٕ أمِس رۄخصتی پتہٕ زیادتی یِنۍ کرنہٕ، زیادتی یِنۍ کرنہٕ۔ ژٕ تہِ چھُکھ نا کورِ مول، بہٕ تہِ چھُس کورِ مول۔ ییٚلہِ مےٚ کوٗر ہیٚژٕن بالغ گژھٕنۍ، ژےٚ ہیٚژنی بالغ گژھٕنۍ، یکدم چھِ أمِس موج ونان، دپان چھَس، وۄنۍ آس صُبحن سُلہِ وۄتھُن، صُبحُک کال گوٚوُے ژےٚ، کیٛازِ ژےٚ چھُے وۄنۍ گژھُن بیٚیِس گرس، تتہِ چھُے سُلہِ وۄتھُن۔ وۄنۍ چھِ أمِس موج کران عادت، مول کران۔ ییٚلہِ رٮ۪تس کھنٛڈس رنان چھِ، اتہِ چھُ گژھان وُگرٕ۔ اتہِ چھُنہٕ آسان بتہٕ ٹھیٖک کینٛہہ، یہِ چھُ آسان وُگرٕ، سیُن تہِ آسان کمزور۔ ییٚلہِ مول اورٕ یِوان، بوے اورٕ یِوان، یِم چھِ دپان أمِس، بوبس ووت، امی ووت، ممی ووت، 30 ؤری شیران یتھ بانس۔ 40 ؤری ووت اسہِ دۄن بٲژن زندگی بسر کران، 40 ؤری ووت شیران أمِس خاندارنہِ یتھ بانس۔ یُتھ مزٕ چھُم نہٕ زانٛہہ لوٚگمُت، یُتھ از لوٚگُم مزٕ۔ مول دپان کورِ ہٕنٛدِس وُگرس زن کھیوٚم پلاو۔ ونان چھا؟ کیازِ ونان؟ دپان أمِس کورِ گٔژھ نہٕ گژھٕنۍ ڈسکوریج، یہِ گٔژھ نہٕ ڈسکوریجمنٹ گژھٕنۍ۔ أمِس گٔژھ گژھٕنۍ حوصلہٕ افزٲیی۔ اگر ہیہر باب تہِ یِہوٚے کردار اپنایہِ، ہشہِ موج تہِ، اختلاف گژھِ حض؟ اختلاف گژھِ۔ نتہٕ اگر نکاح پتے أمۍ امے ساتہٕ دِژ بانس زیٖر، امے ساتہٕ دیُت کُنہِ چیٖزس زیٖر، ییٚمہِ ساتہٕ أمِس اورٕ لڑکہٕ آو، یہِ چھُ لڑکس دِوان ہٮ۪س، دپان چھِس، أتھِو، ییٚتہِ پٮ۪ٹھ یہِ أنۍ، تتہِ پٮ۪ٹھ روٗد نہٕ گرس سیٚزرا کینٛہہ، ژٕ لاے أمِس۔ یہِ چھُنہ ظُلُم؟ ظُلُم چھُنہ؟ زیادتی چھَنہ؟ مگر کوٗر تہِ تھایہِ خیال، یہِ دی پنُن پان با اخلاق پیش کٔرِتھ، خاندارس متعلق تہِ، ہیہر بابس متعلق تہِ، ہشہِ متعلق تہِ، اتھ گرس متعلق، خصوٗصی طور پننِس گرٕ بٲژس متعلق۔ أمِس فرموو جناب نبی برحق صلی اللہ علیہ وسلم ہن، "هو جنتك ونارك"، خاوندٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُ چانہِ جہنمُک فٲصلہٕ کرن وول۔ خاوندس سۭتۍ کٔرۍ زِ رُت سلوٗک، یوٗتاہ سلوٗک کرنُک ژےٚ حُکم کوٚرُے جناب نبی برحق صلی اللہ علیہ وسلم۔ دۄشوٕنی ونان اللہ تعالیٰ، "واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا"۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، "يا أيها الذين آمنوا اتقوا الله وقولوا قولا"۔ با ایمانو، کھوٗژِو رۄبس، یُس پانہٕ ؤنۍ کورِ مالیو تہٕ گوٚبرٕ مالیو چھُ ایگریمنٹ، کمٹمنٹ کٔرمٕژ، یہِ زبٲنۍ چھُ ووٚنمُت، اتھ منٛز دیٖزیو پنٕنۍ زُبان صحیح پیش کٔرِتھ، حق پیش کٔرِتھ، پوٚز پیش کٔرِتھ، یُتھ نہ سا اللہ بچٲیِن اتھ اندر کُنہِ قٕسمٕچ کانٛہہ خرٲبی آسہِ، کمزوری آسہِ۔ پنٕنۍ کمٹمنٹ کٔرۍزیو برابر، پنُن ایگریمنٹ کٔرۍزیو برابر، پنُن قول و قرار کٔرۍزیو برابر۔ کٲشِر پٲٹھۍ گوٚو، اتھ رشتس منٛز کٔرۍزیو ژوٚک مُدُر، ژوٚک مُدُر کٔرۍزیو برداش۔ یُتھ نہٕ معموٗلی چیٖزن پٮ۪ٹھ، یِمن چیٖزن پٮ۪ٹھ از اسہِ نظرِ چھِ یِوان۔ توے فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، کامیاب چھُ سُہ ییٚمِس نِش اسلام چھُ۔ "قد أفلح من أسلم"۔ کامیاب چھُ سُہ ییٚمِس نِش کیٛاہ چھُ؟ یتھ گرس منٛز اسلام۔ 83 ؤری ٲسۍ سٲنۍ اسلاف گُزاران پانہٕ ؤنۍ زندگی۔ کۭتیاہ ؤری؟ 83 ؤرین چھُنہٕ دۄن بٲژن 83 سیکنڈن تہِ اختلاف گوٚمُت۔ وجہ؟ دۄشوٕنی نِش اوس اسلام۔ از چھُ دۄشوٕنی نِش فیشن، رسم تہٕ رٮ۪واج۔ یِم حالات کیازِ چھِ گژھان؟ قولوا قولا سدیدا۔ ییٚلہِ تُہۍ قولوا قولا سدیدا کٔرِو، تیٚلہِ چھُ یورٕ وعدٕ، یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ اعمالن تہِ کرہو اصلاح، گۄناہن تہِ کرہو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ اللہ تعالیٰ ہس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی۔ نکاح چھو ترٛےٚ چیٖز کامیٲبی، سکوٗن، محبت تہٕ رحمت۔ منٛگو رۄبس، یتھ نکاحس کر سکوٗن عطا، یِمن کر محبت عطا، یِمن تھاو پنٕنۍ رحمت شامل حال۔ یتھ مجلس منٛز یُس بیمار تس کر شفا، یتھ مجلس منٛز یُس بیمار تس کر شفا۔ یتھ علاقس منٛز اوس اسہِ پنُن اکھ عزیز اکھ، سُہ آسہِ ہا ضروٗر وٕنکیٚنس حٲضِر، مگر وٕنکیٚس چھُ عالمِ برزخس اندر۔ عرشہِ والہِ تٔمۍ سٕنٛدِس حقس منٛز چھِ سی کران زارٕ پار، قبر کرُس پُر نوٗر، لحد کرُس پُر نوٗر۔ عرشہِ والہِ یِم یِمن دۄشوٕنی خاندانن منٛز لۄکٕٹۍ بٔڑۍ یا یتھ مجلس منٛز یِم سانہِ مَرِ لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِہنٛز قبر کر پُر نوٗر، تِہنٛز لحد کر پُر نوٗر۔ عرشہِ والہِ عیال بارن کر یٲری، اسہِ کورِ مالٮ۪ن کر یٲری، گوٚبرٕ مالٮ۪ن کر یٲری، تاجر پیشن کر یٲری، نانگارن کر یٲری، زمیٖندارن کر یٲری، مُلٲزمن کر یٲری۔ پروردگارا، یِم تہِ پٔرِتھ لیکھِتھ بے روزگار، رُت روزگار کرُکھ عطا۔ یِم میٲنۍ گوٚبٕرۍ تجارتہٕ موٗجوٗب پریشان، روزگار موٗجوٗب پریشان، عرشہِ والہِ رُت روزگار کرُکھ عطا، پننہِ ڈیرٕ کرُکھ سیر، مہ تھاوُکھ پانس بغٲر کٲنٛسہِ ہٕنٛدۍ محتاج۔ پروردگارا، سانٮ۪ن گرن چھُ سکوٗن روومُت، سانٮ۪ن گرن چھُ امن روومُت، سانٮ۪ن گرن چھُ چین روومُت۔ عرشہِ والہِ، از کر سانٮ۪ن گرن امن عطا، شانتی عطا، سکوٗن عطا، خیر و بلٲیی عطا۔ پروردگارا، روحانی بیمارٮ۪ن کر شفا، جسمٲنی بیمارٮ۪ن کر شفا۔ پروردگارا، اسہِ کر پننہِ ڈیرٕ سیر۔ پروردگارا، اسہِ دِ آفاتو نِش نجات، بلیاتو نِش نجات، زبٲنۍ ہٕنٛدِ شر نِش نجات۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ حال چھی ژےٚ معلوٗم، یس یہِ جٲیز حاجت تس تہِ روا، سٲنۍ حاجات کر روا، سٲنۍ حاجات کر روا۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. بہٕ کرٕ گُزٲرِش، یِم زن ولی محترم چھِ، گُلزار احمد بٹ صٲب، سن آف عبدالرحمان بٹ صٲب، یِمنٕے کرو گُزٲرِش۔ شافیہ جان سُنٛد نفس رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُبارکہٕ سۭتۍ چھِ أسۍ أمِس پننہِ بچی ہُنٛد، شافیہ جان سُنٛد نفس، پننِس محترم جاوید صٲبنِس نفسس اندر بعوض مہر بصورت زیورات 18,67,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ چھِ، محترم غلام قادر بٹ صاحب تہٕ غلام رسول میٖر صاحب۔ کتہِ حظ چھِو؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو گُزٲرِش یِم لڑکہٕ سٕنٛدِ طرفہٕ چھِ، محترم عمران رزاق یتوٗ صٲب۔ تۄہہِ کرو گُزٲرِش، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدن ہٕنٛدِ شہادت سۭتۍ تہٕ باقی مُسلمانن ہٕنٛزِ حٲضری اندر چھِ أسۍ شافیہ جان سُنٛد نفس جاوید احمدنِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، بلال احمد صٲب تہٕ عبدالرزاق صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔